أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم هذا بيان للناس وهدى وموعظة للمتقين بسم الله الرحمن الرحيم بسم الله الرحمن فويل للذين كفروا فويل للذين كفروا من يومهم الذي يوعدون بسم الله الرحمن الرحيم بسم الله الرحمن الرحيم والطور وكتاب مسطور في رق منشور والبيت المعمور والبيت المعمور والسقف المرفوع والسقف المرفوع والبحر المسجور والبحر المسجور إن عذاب ربك لواقع إن عذاب ربك لواقع ما له من دافع ما له من دافع يوم تمور السماء مورا يوم تمور السماء طيب بتمی سورة مبارک اکشیز آخ آیت الحمدللہ حزب پرنی سے سلیبس چھو فویل للذین کفرو ف فوی ات مز کا صفت چھے سیون غیر متضاد حمز لین گوڑے نام فویل للذین للذین اجن کیا کیسی ادغام التام نعم كفروا ما دي قصة دين التبيعي نعم ما دي أصلي من يومهم الذي من اشتا جن بات كنت بيت هو نظر من نون نون ساكن اور تم بتاو يا چو حروفي يرملون اندر حروفي ادغامو اندر گو ادن کیا گیسی یا چن تجدید لکھت کی مگر اشوین پن اصول پانے ہچناون کی نون ساکن پتی یرملون کاتل پسی تجن چو ادغام پیون کرن اور ادن چو کسن ادغام ناقص ادن چو کسن ادغام تام اور یہ تن کیا گیسی ادغامی ناقص یمون یا یومن یا یواو میم نونس پر چو کسن ادغامی ان ناقص تو برد یہ تن تی گیسی اور یا شیطن بناو نیس مشد دن نام من يومهم الذي يوعدون يوعدون يسيس وقف كور يكوس وقف شيء زين كرن الإسكان يعني وقف بالإسكان ونون ساك نون شو أيضا مفتوح نون سبت كنش زبر بغير إسكيا بنو أيضا ني ساكن أو أيضا كيا بنتي المدي عارز السكوني عارز بني أيضا شو قصر توسط تطول جواز نعم قصر دون زبرن برابر عفوا نعم يعني اكس الفز برابر دون زبرن برابر اور توسط دون الفن برابر يعني تون زبرن برابر اور طول چو ترين الفن برابر سيغو شن
زبر برابر نعم شن حرقات برابر. طيب بسم الله الرحمن الرحيم. والطور والطوري واو جباريك حرف مستفلة واندري والطوري طاشو حرف مستعليا سوتي حرف شباش مطبقة واندري إذن إطباق شو كسني صاد ضا طا ط ضا يمان أندري جاد موجري واللبنة قاف غينت قائم حروف مستعليه سيهم ساتش ساتو منشي صور اندر اطباق يدري سي موچر زاده يشي گسن كيزي وسط زبان چي تالسيت لبتت گسن چبتت گسن نعم. وطور اور راكي يدن پن راي پن پور كين باري كيتس راي پن پور راس چي پرن زير اگر اس وقف کرو نه کہیں وصل کرو تلی پنی وطوري مثلا تلی پن را باري مگر لزن وقف کو اس کو دین وقف بل اسکان را بنو ساکن اور اسی سے پنی قاعده چھو صفت عارض حسن در چھس ون را ادن کیا گسی امرو چھو واو ساکن تمرو چھو مگر پیش خلاص رات کی استلی سی پور وطور یعنی راس پر سکون کرو اختیار یہ کرو پور کی لحاظ نعم. وکتاب مستور مس مس سينس بيرتيا كي صفتي سفير اور طاش بي پور استي اور راتي كي بي اسكان كي وجه تي پوري كي امرو چو سكون برو پیش نعم. وكتاب مستور بم بم ادن كي كي سي ادغام ان ناقص نعم. في رق منشور رق قيم راتيبور قابتيبور ها رقيم اور قلنا شو اذن ادغام ناقص من اخفاء حقيقي شور سينس بيرت كصفه شيء ان سينس بيرت التفشي اور راكي كيس بيسي بور. والبيت المعمور بي بي صفتي لين والبيت المعمور معمور رابي بور وقف كان في سورة اسمه أوريل وصل كرو تلك شراء تلك باري. والسقف المرفوع وس سينة برسبة السفير والسق قافز بير قلقلاء الصغرى قلقلاء الصغرى لأنه أو لأنها في وسط كلمة كذا كلمة كذا بس تسندر. طيب قاب قز به بور قزم سين شباريخ والساق في المر مر ميم شباريخ بغر راشو بور مرفوع عين كاشو ادن ساكن ادن ادن يسسي وقب بالاسكان جكرن ادن كيا بني عين اسبرتيس بنتيل يس نو واو از جيترو ايش ادن سي مدي سكوني عارض ادن قصر توسط الطول جواز نعم. والبحر المسجور والبحر المسجور يجي بحر كراشو يكي اجسي مرقق باريك كذا تباني كسره اور مسجور مس مس سيرس بس سفير اور جور يسراشو يكي اجسي يجي وقف كانك صورت اسمه مفخم يعني بور نعم. إن عذاب ربك لواقع لا و لا و و مدي أصلي مدي تبعي قع قابور ور عين شو بي ساكن ور يشو كتبت أدا كرون كي يجسنو بور قصون قع نعم. ما له ما له ما باريك له ولا الطلبة شي مطلب حفظة سندر تبوزيس بارنجين مطلب طلبه نش پنه ی لهو اس چوبنتی کس غلطی لهو واری حجاد ما لهو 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 لام فتح لو ام لام فتح لا لام زبر لا ام تون پور خیال بعدی لهو نکی لهو اس اس کوشن پن انداز چ پنی आवाजون تم کی وجہ سے تھوڑا تلخ پد گسن میکس گسن لهو تون خیال پور نام لهو هو دین قسمت چ سویت سی نعم مدی صلہ ال الصغرى نعم. ما له من دافع دافع نعم. يوم صفة لين يوم
تمور السماء تمور بي او بيش تمت او اس مد حرف مد واو تمت او بي بيش يعني پور تو نيات پیشن درمن شکل گس ٹھیک پٹ ادا گسين يوم تمور السماء السماء قسمت چسي المتصل نعم الواجب نعم مورا مو صفتي ليم مورا نعم چونكي اسو سيد بسم الله الرحمن الرحيم سطر آئي اور سورة الطور کی ٹائٹل سطر اس آئي تو تمہ لحاظ انشاء اللہ علاوہ تہ کم نا انشاء اللہ کہین پنہ پانچن ہند سطر ہند حساب نعم تو مانا بوزو گنت انشاء اللہ فویل للذین کفروا اللہ سبحانہ وتعالیٰ کر بیان اس پتم رٹ بوز پتم آیت سندر اس آخری آیت برو اس فإن للذین ظلموا بس بے شک یمو لوکو ظلم کر ذنوبن تہندی خطر کیا چھ ذنوبن یعنی تم ڈول برت گنہان ہند ڈول برت مثل ذنوب اصحابہم تمنی ہین یم تہند اصحاب چھ یعنی سابقہ زمانس مز گزرے مت عاد ہود قومک یمو گناہ پن بر اللہ تعالیٰ سن نافرمانی کر کر فلا یستعجلون اور یمن مکہ لوکن قریش یمن گناہ گارن پزن جلد بازی کرن کہین یعنی ڈول چھ برت آب ڈول اس کہرس مجھ ڈول ترون کے موجود آب یل سو برت آسان تمہ پتہ کیا تک تی جائے ہور کھارن ہور کھارن یعنی ون ات عذاب کرنس اندر کہ گناہ کر یمو برت ون ٹاس یوت دین تاکہ اللہ تعالیٰ کر تباہ تو برباد مگر ہم کیا پانے یہ مشرقین جلد بازی کرن رب چھ ون دپان تم کس فویل للذین کفروا بس وول اسن تباہی اسن بربادی اسن یا اس پٹ کیا ون یہ وادی اک جہنمس اندر وائل اس سٹھا زیادہ خطرناک چھ تہند خطر اسن وول یمو کفر کر من یومہم الذی یوعدون تت دوس یم دوک تمن وعدہ اس کرنے یعنی یم قیامت کس دہس یت تم وعدہ اس کرنے کہ تھی قیامت کے دہ کھڑا گزن مگر یم کیا تک کر انکار کر تک کفر کر اور رب دپان وول اسن یمن کیا اس یمو تت دہس انکار کر تم کس مد مقابلس اندر ونکس عذاب رٹن وولک نہ بسم اللہ الرحمن الرحیم سورۃ الطور یہ سورۃ مکیہ سورۃ مکیہ والطور واو چھ واو القسم حرف الجر قسم چھ اللہ سبحانہ وتعالیٰ ہاون طور اور طور چھ مجردن تہ ونان تمن پہاڑن یمن پیٹھ کلین ہند لبن چھ یوان اور پریت کانہہ سہ کل یتھ پیٹھ کل چھ نا آسان پریت کانہہ سہ پہاڑ یتھ پیٹھ کل آسہ تتھ چھ ونان طور بٹ یتنس چھ مخصوص مفسرین وغیرہ تہ ہیچھناون کہ یہ کمی طورچ کتھ چلان یس اکھ پٹیکیولر پہاڑ اکھ چھ طوری سینا یتھ أس ونان چھ جبل موسیٰ تہ علیہ الصلاۃ والسلام جبل طور تہ طور سینا تہ اور یہ کتین چھ یہ چھ اگر تہ میپس پیٹھ آسہ وچھمت ریڈ سی چھ نا ریڈ سی بحر قلزم تتھ چھ نا پیٹھ کن ز غلف اکھ چھ غلف آف عقبہ بیٚیہِ چھ غلف آف سوس وچھمت چھو تہ حظ یعنی اگر تہ یتھ پٲٹھۍ تہ میپس پیٹھ وچھو یتھ پٲٹھۍ چھ بلا تشبیہ یہ سا یہ ریڈ سی یا تتھ پیٹھ کن غلف آف عقبہ یپٲرۍ چھُس غلف آف سوس یعنی تم زٕ لنجہِ تمنٕے دۄن بالکل درمیان چھُ یِوان یہِ سا یہِ تو یہِ کوہِ طور ؤنۍ تہوس جبل طور ؤنۍ تہوس ییٚتہِ موسیٰ علیہ الصلاۃ والسلامن اللہ تعالیٰ سۭتۍ کیٛاہ اوسُن ییٚتٮ۪ن تٔمِس وحی تہِ گٔے نٲزِلن تہٕ بر یِہوے چھُ سُہ کوہِ طور پہاڑ ماشاء اللہ اور وٕنکیٚنَس چھُ یِوان مِصرٕ کِس حدوٗدن اندر یہِ شیخ شرم آسہِ تٔمِس شرم شیخ یُس تتھ یہِ سا ییٚتٮ۪ن قریٖب چھُ سُہ ییٚتٮ۪ن مجمع البحرین چھُنہٕ اَسہِ پوٚرمُت سورُے کیفَس اندر مجمع البحرین تٔتھۍ بالکل پَتھ پَہم تَتھ مجمع البحرینَس ہیوٚر پَہم أسۍ گژھان چھِ نارتھَس کُن سُہ کوہِ طور چھُ بالکل سورُے ماشاء اللہ تَتٮ۪ن لَبنہٕ یِوان اور اللہ تعالیٰ سٕنٛدِ دربارَس منٛز چھِ اَتھ پَنٕنۍ اَکھ عزت و وقار کیٛازِ اَتھ پہاڑَس پٮ۪ٹھ چھُ گوٚمُت حضرت موسیٰ علیہ الصلوۃ والسلام سۭتۍ یہِ سا یہِ وحی نازل نعم ہم کلام اللہ سبحانہ وتعالیٰ نعم رب دوٚپُن تَمی پہاڑُک یِم قٕسٕم و طور و کِتاب مستور بیٚیہِ چھُم کِتابہِ ہُنٛد قٕسٕم مستوٗر یۄس سطرَن منٛز چھِ یعنی سطرو منٛز چھِ لیکھِتھ آمٕژ کہِ کِتاب چھُ تیٚلی وَنان یَتھ منٛز کہِ کِتابت آیہِ کَرنہٕ اور ییٚلہِ یۄس أسۍ لِکھٲے چھِنہ کَران مِثال ییٚتٮ۪ن چھِ یَتھ کِتاب یۄس أسۍ برونٛہہ کَنہِ مُصحف چھُ اَتھ چھِنہٕ مطلب کانٛہہ نظر یَتھ نہٕ لایِن چھِ دِتھٕے مگر یُس اَتھ کِتابَت چھِنہٕ کٔرِتھ یہِ چھِنہٕ بَزاتہِ اَمہِ سۭتۍ اَکھ لایِن بَنیمٕژ حظ اور مُراد کیٛاہ چھُ وۄنۍ ییٚمہِ کِتابہِ ہُنٛد
اکثر نشو مراد کی یسو چھ مراد قرآنی مجید کی چھ لیکن یسو چھ مراد یس لوحی محفوظ چھ کی تہ نشو مراد یسو چھ نامے اعمال یم نہ لکھت چھ کس بند سنین اور کی تہ نشو مراد یسو چھ توراتس متعلق کیاج تورچ کتھا ای کرن حضرت موسی علیہ الصلوۃ والسلام سن اور یس تمس اللہ تعالی تختی دس نہ تختی کیاج قرآن مجید گو دل مبارکس پہ نازل وحی رسول کریم صلی اللہ علیہ وسلم مگر موسیٰ علیہ الصلوۃ والسلام پہ اس تورات نازل کرن سائی تختی سیدی تختی دن حضرت موسیٰ صوبس اور اس پہ لکھت اس اللہ تعالیٰ پن یہ صحیح کلام تھومت نام برحال سری معنی صحیح فی رق منشور رق یہ کش پہ ورق چھنا ون رق رق ورق ورق کنی معنی فی رق منشور وچھو ترجم سے اموجب دن بیان کرن اکھ مطلب بذات کو ہچن اس ماشاءاللہ دویم چیز اس حفظ مز تک تھوڑا قدرے بیدن اللہ سہولت فی رق منشور رب دن سے کتاب یس سچ ورق اندر اور تی ورق کیا چھ منشور یعنی کھل مصرائیت یعنی تیم ورق چھ نشر امیت کرنا یعنی نشر کو پھلائیت امیت یل کرت امیت تی ورق یمن پٹھ کتاب لکھت چھ پھلائیت ورقن پٹھ چھ سے کتاب لکھت ول بیت المعمور اور معروف چھ مطلب تہ اقوال بیت المعمور چھ اس خانہ کعبس سید سیدان ہیر سید آسمانس پہ گھر چھ فرشتہ چھ عبادت کرن ستت ساس فرشتہ چھ پرتھ دہ اتہ عبادت کرن اور یم اکہ لٹہ عبادت کر سہ دوم لٹہ تمس قیامت کے دہ موقع یون کہین اور بیت المعمور چھ مراد آباد گھر لفظی معنی کیا چھتن آباد گھر اور یہ آو ون دنیا تہ کہ یہ دنیا ہس لوکو ہند ذریعہ آباد یعنی پور دنیا چھ آباد کی زو کو ناؤ بیت المعمور کعبۃ اللہ تت چھ ناؤ بیت المعمور اور کیتن چھ جس یہ دنیا روی زمین چھ بذات کت البیت المعمور یعنی آباد گھر لکن ہن چیتی وت بیٹ لکن ہن چیتی چر چر چی اور آباد اور مراد چھ بیاکھ تی البیت المعمور اس فی فی السماع السابعہ موجود چھ نعم تمی تو چھ رب قسم ہوا والسقف المرفوع اور چھتو قسم والسقف مینز چھت المرفوع اس کیا چھو سٹاپ تھوت چھو سکس چھو آسمان قسم ہو رہا والبحر المسجور بحر مین سمندر اور بیچ قسم سمندر نون کم سمندر المسجور یم برت چھ زمانہ چھت بٹکت چھ یعنی اس تو بٹکاو نہیں والسیرت والبحار سجرت چھنا اور یم دو پہاڑن بٹکاو نہیں یعنی تمنی نار دین یم نہ سمندر یم دو سمندر نار دین اور یتن چھ مراد مسجور اس بیاکھ ونسن برت یعنی یم سمندر آبو سوچ برت ژھٹ چھ مارن بڑکن چھ پنہ امی آب برت اسنے کی وجہ تمیک قسم چھ رب ہاون کس قسم ہے اللہ تعالیٰ شے قسم ہے ہاون تورک کتاب مستور رق منشور گئی ترے بیت المعمور گئی ژور سقف المرفوع تھود اسمان چھت امی گئی پانچ تو بحر المسجور شے قسم ہے اللہ تعالیٰ امہ پتہ ون جواب القسم یعنی قسم کیا جواب ہاون ان عذاب ربك لواقع یا رسول اللہ صلی اللہ علیہ وسلم اگر تمن کو مخاطب کریں تم اس تہس رب سن عذاب چھ لواقع یہ واقع گھن وہ یعنی قیامت جہنم اللہ تعالیٰ سن بیم ات نو شک کہین یا ای پڑھن والی انسان اے بندے انسان بندے اللہ سبحانہ و تعالیٰ بے شک اس چینس رب سن عذاب چھ سہ واقع گھن وول یعنی قیامت جہنم وغیرہ ما لہو مین دافع ما لہو چھن کان تمہ خاطر نی تم عذاب خاطر دافع دفع کرن وول یعنی تتن رکاون وول اس تت بتھی یہ سا یہ بیریر بنیا کان چھن سہ اس تت اللہ تعالیٰ عذابس رکائے بخری آج چیز یوم تمہ دو تمور السماء تھر تھرائی اسمان مورا تھر تھراؤن کی لحاظ یعنی یم سات افتاب زون یم تی باقی پلینٹس تارک وغیرہ یم پھٹن پور آسمانس وت تمہ دو لرز اور یت پٹ یعنی خوب لرز وت تمہ دو آسمانس تو اخ تعلیم کرو ان شاء اللہ تم بول دو باذن اللہ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم فويل للذين كفروا من يومهم الذي يوعدون بسم الله الرحمن الرحيم
والطور وكتاب مسطور في رق منشور والبيت المعمور والبيت المعمور والسقف المرفوع والسقف المرفوع والبحر المسجور والبحر المسجور إن عذاب ربك لواقع إن عذاب ربك لواقع ما له من دافع ما له من دافع يوم تمور السماء مورا يوم تمور السماء هذا صدق الله تعالى العلي العظيم وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين.